والعاقبة للمتقين، وأفضل الصلاة وأتم التسليم على سيد المرسلين محمد وعلى آله وأصحابه أجمعين. أما بعد، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يات مجلس مسجد میں واریا اساتذہ موجود، مثلا پروفیسر ڈاکٹر مظفر حسین ندوی صاحب، محترم مولانا ڈاکٹر طارق صاحب، محترم ڈاکٹر محید الظفر صاحب. تو پنین اساتذہ برونٹھ کن اکس طالب علم سن ون یہ آزمائش تم سند خطر، تو بہرحال ایک اعتبار فخر مقام تس میں موضوع یہ تک وقت کم، موضوع بڑا دقیق، یہ بڑا علمی موضوع، لہٰذا گھو نا زیادہ باقی تفاصیل مز کی، بہت کوشش کہ پرائمرلی کر فوکس پنس موضوع پہ. بہت اللہ تبارک و تعالیٰ چھ قرآن کریم میں فرماوان انا نحن نزلنا ذکرا وانا له لحافظون، کہ بے شک بلا شبہ بالتحقیق کور اسی یہ ذکر نازل تو اسی اتھ حفاظت کرنے لگ. اس اسلوب یتن میرے استاد محترم ڈاکٹر مظفر حسین ندوی صاحب یہ عربی زبان ہن عظمت کران بیان، امک اسالیب ام کن اسالیبن ہن تنوع تک پہ کرو کت. تو اگر اس وچو یہ ہیکیا اتھ پہ تھی نزل تو ذکر وانا له حافظ، نزل تو ذکر مے ہسا کور ذکر نازل وانا له حافظ، مگر بے شبہ حافظ، مگر اللہ تعالیٰ کور نہیں استعمال. تو عربی زبان میں اکس اکس لفظ اہمیت انا کیا زون اللہ تعالیٰ ات مجھ تاکید انا بیش ات مز تعظیم الشان تعظیم المتکلم نحن وسط وانی ضرورت ایز سچ انا نزلنا الذکر نحن کور اللہ تعالیٰ بے استعمال ات مز گئی فردر تاکید پید ات مز گئی بے تعظیم الشان بے چو جمع سیر انا نحن نزل تو بجائے کو نزلنا ات مجھ بے تاکید الذکر و انا او بے لفو لحافظون لام تاکیدہ بے. اگر وچھو نا حسابن آپ گھس ترجمے ون مظفر ندوی صاحب یتن ممید کی کرنا اتفاقات ات گھس ترجم کی ون کیا کرو کرو ٹرانسلیشن ٹو دا میننگ آف قرآن اس پہ ڈاکٹر صاحبن وون کہ عکس کرو اس بیان توے اصول فکوک اخ ادنا طالب علم تو ادبیات کو ادنا طالب علم مین رائے سے یہ ات ہوں اختلاف تک پری مت لکھمت حضرات چھو یتن کہ زبان چھ ترجم اصلی گھن کہین ترجم چھ گھن کی سہ ترسیل معنیٰ کران وی یم سات اللہ تبارک و تعالیٰ سن کلام آس کلام الملوک ملوک الکلام یت موجس ونان. تو بہرحال اخ کت دم کت چھ ونان کہ اللہ تبارک و تعالیٰ فرمان کہ مے ہسا کور قرآن کریم نازل تو بہ چھ حفاظت کران وول یہ حفاظت کت گئی یہ حفاظت گیا لفظن یوت کن حفاظت گئی معنیس تہ اگر اس یہ مانو یہ اصولی کت یہ عقلی کت اخ اگر اس ونو کہ یہ حفاظت گئی صرف کت الفاظن تیل گیا معنیٰ ضائع. نبی صلی اللہ علیہ وسلم فدا امی و ابی تم ایسا صرف لفظ یوت لکن ونان کہ مانا ایسا تم ونان یل زن کہ قرآن ونان ثم ان علینا بیانہ تہند سینے مبارکس مجھے محفوظ کرن تم پتہ امچ توضیح تو تبیین یہ بیان کرن تو مین کام رسول اللہ صلی اللہ علیہ وسلم کور سہ بیان. تو اس سمجھن اس حفاظت گئی قرآن کریمس سو گئی قرآن کریم کن الفاظن تہ حفاظت سو گئی قرآن کریم کن مانان تہ حفاظت. قرآن کریم بذاتی اخ نس نس یم لینگویج زانان چھ یا یمن اصول فقہ سے شغف چھ نس چھ نون صاد یتھ جمع چھ ونان نصوص تو اس اکثر چھ نصوص یا قرآن و سنت نس چھ ونان اتھ ہیکو اس آسان ترجمہ کرتھ انگریز پر ٹیکسٹ یس ٹیکسٹ آسان چھ تنش متن ٹھیک چھا. تو اس یہ متن چھ آسان اتھ چھ آسان تحریف ہیکان دون سطحن پہ گھت تحریف ہیک گھت دون سطحن پہ یا تہ گھس یہ کہ لفظی بدلاؤ تس چھ ونان تحریف لفظی یا تہ آس یہ کہ معنی بدلاؤ لفظ تھو تتی. تو قرآن کریمس چھ چونکہ اللہ تبارک و تعالیٰ وعدہ کورمت نہ گھس ات لفظس پرابلم نہ گھس ات معنیس البتہ کوشش گھن لفظی تحریف ہک نا قرآن کریمس مز گھت کی تھی دپو لفظی تحریف مثال کیا اللہ تبارک و تعالیٰ چھ قرآن کریمس مز فرماوان سورہ بقرہ اس مز یم سات مے بنی اسرائیلن وون ادخلوا الباب سجدن داخل گھسو سا شہر کس دروازہ سجدہ کران کران حکم کور اللہ تعالیٰ داخل گھسو سجدہ کران کران وقولوا حتتن نغفر لکم خطاياکم پتہ ونو خدا صاحب حتتن حتتن گو سین گناہ وال اس نہ بہ سا کر تہند ام سات تھی باپ دروازہ گھسو داخل سجدہ کران کران بی ونو حتتن نغفر لکم خطاياکم بہ کر تہند گناہ مغفرت. مگر بنی اسرائیل کیا کور فبدل الذین ظلموا قولا غیر الذی قیل لهم تمو بدلو لفظی لفظ کیا بدلو
حِدَّةٌ ٲس وَن تِمو ہِنتَتُن ہِنتَتُن چھِ وَنان گُندُم ویٖٹ تِمَن ٲس تَتہِ یٲرنٕزٕے فِکِر تو یُس یہِ تحریٖف گٔے یہِ ٲس لفظی تحریٖف قۄرانہِ کٔریٖم چھُ اَمہِ نِش محفوٗظ اَتھ کَرِ نہٕ لفظی تحریٖف خٲطرٕ تہِ کانٛہہ نفر کوٗشِش تِکیٛازِ یہِ چھُ تواتُر سان ثٲبِت تواتُر چھُ الگ بحث اصوٗل فِقَس منٛز تہِ علم الحدیٖثَس منٛز تہِ تفصیٖلَس منٛز گژھو نہٕ کینٛہہ البتہ یُس مانوی تحریٖف چھِ لفظی تحریٖفَس متعلق وَنہٕ بہٕ بیٛاکھ کَتھ لفظی تحریٖف کٔر اللہ تعالیٰ ہَن کوٚر یہِ محفوٗظ کِتھ پٲٹھۍ تدوینہِ قۄران گٔے یا نبی صلی اللہ علیہ وسلم یِم تِہنٛدۍ احادیٖث ٲسۍ تَتھ گٔے تَتھ تہِ گٔے اصوٗل حدیٖث آے بَناونہٕ مُصطلح الحدیٖث آے بَناونہٕ تو لفظی تحریٖفُک دروازٕ گوٚو بنٛد مانوی تحریٖف تہِ گژھِ نہٕ کینٛہہ تِکیٛازِ مانوی تحریٖف خٲطرٕ کوٚر اللہ تبارک و تعالیٰ ہَن سٲنِس اُمَتَس منٛز اصوٗل فِکٮ۪ن علامَن ہُنٛد اَکھ طبقہٕ کھڑا یِمو قۄرانہِ کٔریٖم سَمجھنٕکۍ اصوٗل قواعد تہٕ ضوابط کٔرۍ بیان ییٚمہِ پَتہٕ قۄرانہِ کٔریٖمٕکۍ مانوی تحریٖفی کوٗشِش گژھن مگر کامیاب گژھن نہٕ کیٛازِ تِکیٛازِ اصوٗل فِکٕکۍ یِم علما چھِ تِمو چھُ اَمہِ خٲطرٕ اَکھ دیوار کوٚرمُت کھڑا تو تَمہِ سۭتۍ گٔے قۄرانہِ کٔریٖم کِس مانَس حِفاظت البتہ تاریٖخَس منٛز چھِ تاریٖخَس منٛز ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ تاریٖخَس منٛز چھِ یِم کوٗشِش روٗزمٕژ گژھان تاریٖخَس منٛز چھِ مانوی تحریٖف چھِ کوٗشِش روٗزمٕژ گژھان تہٕ علماء کِرامَن چھِ بُنیٲدی ذِمہٕ دٲری آسان تَتھ رَد کَرُن تَتھ جواب دیُن مثلاً ترٛٮ۪ن طبقَن ہُنٛد کَرٕ بہٕ ذِکِر اَکھ طبقہٕ چھُ یِمو مانوی تحریٖفٕچ کوٗشِش کٔر تِم ٲسۍ غُلاتُ شِیا شِیَن منٛز تِم لُکھ یِمَن واریاہ زیادٕ غُلو اوس شِیا مگر غُلو اوس واریاہ زیادٕ عقیٖدَس منٛز بہٕ دِمہٕ کینٛہہ مِثال مثلاً اللہ تبارک و تعالیٰ چھُ سورہ بقرہَس منٛز فرماوان وَإِذْ قَالَ مُوسَىٰ لِقَوْمِهِ ییٚمہِ ساتہٕ سیدنا موسیٰ علیہ السلامَن پنٛنِس قومَس ووٚن کیٛاہ فرموُکھ اِنَّ اللہ یَأْمُرُکُمْ أَن تَذْبَحُوا بَقَرَةً کہِ بے شک چھُ اللہ تعالیٰ دِوان تُہۍ حُکُم کہِ تُہۍ کٔرِو اَکھ گاو ذبح گاو عربی لفظ عربی یُم مُبیٖن گاو مگر واریاہ یِم گالی شِیا ٲسۍ یِمَن رفظَس منٛز غُلو اوس تِم چھِ لیکھان یُس یہِ گاو چھُ یہِ چھُ مُشکِلٕے بوزُن مگر مےٚ چھِ وضاحت کَرٕنۍ تِم چھِ لیکھان بقرہ آی آی شاہ نوزُ باللہ یہِ چھِ مانوی تحریٖف لفظ ہٮ۪کَن نہٕ تِم بدلٲیِتھ مانوی تحریٖف یِتھٕے پٲٹھۍ چھُ قۄرانہِ کٔریٖمَس منٛز اللہ تبارک و تعالیٰ فرمان تبت یادا ابی لہب ابو لہب چھِ دۄشوَے اَتھٕ پھٕٹِن اَتھ چھُ مُراد کیٛاہ چھُ سُہ ہیٚکِو تُہۍ تفسیٖرَس منٛز وٕچھِتھ مگر گالی شِیا ٲسۍ کینٛہہ تِمو لیوٚکھ تفسیٖرَس منٛز آی ابی بکرن وَ عُمر یا ابا بکرن وَ عُمر أمۍ سٕنٛدۍ یِم اَتھٕ چھِ ابو لہب سٕنٛدۍ ابو بکر تہٕ عُمر نوزُ باللہ یا یُس قۄرانہِ کٔریٖمَس منٛز آمُت چھُ مراج البحرین یلتقیان بینہما برزخ اللہ یبغیان زٕ سمندر چھِ مراج البحرین یلتقیان بینہما برزخ اللہ یبغیان یخرج منہما اللؤلؤ والمرجان اللہ تعالیٰ چھُ وَنان مےٚ ہسا رَلٲے زٕ سمندر تِم چھِ وَنان زٕ سمندر چھُ یہِ حضرت علی تہٕ حضرت فاطمہ یخرج منہما اللؤلؤ والمرجان اَمہِ منٛز درٛاے پَتہٕ لؤلؤ تہٕ مرجان دَپان تِم گٔے حسن تہٕ حُسین اِبن تیمیہ چھُ رحمہ اللہ تعالیٰ تُلان سوال مِنہاج السُنہَس منٛز دَپان تِمن تُہۍ کیٛاہ شُرۍ کَتھ چھِو کران اگر یِم حسن تہٕ حُسین چھُ اللہ تعالیٰ چھُ قۄرانہِ کٔریٖمَس وَنان ہاذا عزبُن فُراتُن وَ ہاذا مِلہُن اُجاج اَکھ چھُ میوٗٹھ بیٛاکھ چھُ کھارا وۄنۍ ؤنۍ تو حُسین چھا کھارا تہٕ حسن چھُ نوزُ باللہ تو لِہٰذا یِم آسہٕ مانوی تحریٖف چہِ کوٗشِش لفظی تحریٖف ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ مانوی تحریٖف پَتہٕ ییٚمہِ ساتہٕ أسۍ وٕچھو یِتھ پٲٹھۍ مُظفر صٲب ٲسۍ بیان فرماوان کہِ اصوٗل چھِ پَنٕنۍ قۄرانہِ کٔریٖم سَمٕجھ یہِ چھَنہٕ سۄ اَلٹَپ کِتابا کینٛہہ ییٚمِس نَفرَس یہِ خۄش گژھِ تٔمِس وۄتھان ییٚمِس یُس وٲراگ وۄتھِ سُے دٔیمہِ دۄہ لاگہِ مایکا وایکا بَنہِ محقق لاگہِ وَنُن قۄرانہِ کٔریٖم چھُنہٕ تیوٗتاہ سَہل اِمام مالِک رحمہ اللہ کیٛاہ ٲسۍ فرماوان ڈاکٹر صٲبَن فرمو تِم ٲسۍ وَنان یُس نَفر قۄرانہِ کٔریٖمَس عربی زُبانہِ وَرٲے تفسیٖر کَرِ تٔمِس دِمہٕ بہٕ تیُتھ سزا کہِ سُہ بَنہِ سامانہِ عبرت سُہ بَنہِ نِشانہِ عبرت یہِ چھُ عربی زُبانٕے یوت عربی زُبانٕے یوت چھَنہٕ اَتھ چھِ باقٕے علوٗم تہِ سۭتۍ تو یِم گٔے غُلاتُ شِیا دوٚیمہِ طرفہٕ ٲسۍ غُلاتُ صوٗفِیا صوٗفِیَن چھِ قٕسٕم کینٛہہ صوٗفی چھِ تِم چھِ قۄرانہِ سُنتٕکۍ صوٗفی یِتھ پٲٹھۍ شیخ الاسلام ابن تیمیہ فرمان جُنید بغدادی چھِ سِرِ سختی چھِ فضیل ابن ایاز چھِ مگر یِم غالی صوٗفی ٲسۍ آسان تِمو تہِ کٔر قۄرانہِ کٔریٖمَس عجیٖب عجیٖب تفسیٖرات یِمو منٛز کینٛہہ تفسیٖر تِم ہٮ۪کَن کُفرَس تانۍ اِنسانَس واتنٲیِتھ مثلاً قۄرانہِ کٔریٖمَس منٛز چھُ اللہ تبارک و تعالیٰ فرماوان جِناب نبی کٔریٖم صلی اللہ علیہ وسلمَن فرماوان چھُکھ وَ عبُد رۄبَکا پنٛنِس رۄبہٕ سٕنٛز کٔرِو حظ عبادت حتا یاتِیَ کَل یقیٖن ییٖتِس کالَس نہٕ تۄہہِ یقیٖن یِیہِ اَتھ پٮ۪ٹھ چھُ اِتفاق تمام مُفسِریٖنَن جدیٖد و قدیٖم کہِ یقیٖن نِش چھُ مُراد موت یعنی یا رسول اللہ صلی اللہ علیہ وسلم ییٖتِس کالَس حظ تُہۍ یَتھ دُنیاہَس منٛز تشریٖف فرما چھِو تیٖتِس کالَس روٗزِو اللہ تعالیٰ سٕنٛز عبادت کَران مگر یِم غالی صوٗفی ٲسۍ یِمو کوٚر مطلبٕے بدل یِمو دوٚپ حتا یاتِیَ کَل یقیٖن ییٖتِس کالَس ژےٚ یقیٖن گژھی حٲصِل ییٚلہِ ژےٚ یقیٖن گوٚوُے حٲصِل پَتہٕ چھُے نہٕ ژےٚ ضروٗرت سازو سنتوٗر کیٛاہ چھُ سازو سنتوٗر در شریعت نَیہِ شُیے پَر آشٲنی مَیہِ شُیے تو یقیٖنَس اگر أسۍ تفسیٖر کَرو کہِ ژےٚ گژھی یقیٖن حٲصِل تَمہِ پَتہٕ چھُے نہٕ ژےٚ ضوٚرَتھ عبادت کَرنٕچ کینٛہہ یہِ چھُ کُفُر یِتھٕے پٲٹھۍ چھُ اِمام الزہبی رحمہ اللہ تعالیٰ مُنصِف تٔریٖن عالِم اِمام الزہبی رحمہ اللہ تِہِنٛز چھِ بَڑٕ مشہوٗر کِتاب سیر و عالامِ نُبلا ذخیٖم کِتاب تِم چھِ تَتھ منٛز فرماوان أکِس صوٗفِیَس پرٛژھُکھ لما سُیلا بعضُہُم انِل حُجَّتِ فِی الرَقْص تٔمِس ووٚن کہِ یُس تُہۍ یہِ رَقٕس چھِو کَران یہِ نَژان چھِو
اتھ کیا حجت چھ تۄہہِ اتھ دلیل گژھِ نہ اتھ کینٛہہ آسٕنۍ تٔمۍ ووٚنُس قۄرانہِ کٔریٖمس منٛز چھِ دٔلیٖل اتھ رقص کرنس نژنس ڈال دِنس دوٚپنس کیاہ دوٚپنس خۄدا صٲب چھُنہ ونان اذا زلزلت الارض زلزالها کپٲرۍ چھُ استدلال یہِ چھُ بٲطل استدلال اتھ چھنہٕ بُنیادا وُنیادا زٕ ترٛیِم فرقہٕ اوس لاسٹُک تہٕ سُہ چھُ میون طالب علم وَنان مُطالعہ تِمن ٲسۍ وَنان باطنیہ باطنیہ یہِ اوس اگر تُہۍ مےٚ پرٛژھِو ایز اے ہمبٕل سٹوٗڈنٛٹ آف اِسلامِک سٹیڈیٖز اینٛڈ اِسلامِک ہِسٹرٛی بدتریٖن فرقہٕ کُس چھُ اِسلٲمی تاریٖخَس منٛز ووٚتھمُت تِم ٲسۍ باطنی یہِ اوس بیسِکٔلی شِیَن ہُنٛدُے اَکھ طبقہٕ یِم ٲسۍ وَنان قۄرانَس چھُ ظٲہِر تہٕ بٲطِن ٹھیٖک چھا ظٲہِر تَرِ مولویَس فِکرِ بٲطِن تَرِ مولویَس فِکرِ پَتہٕ ٲسۍ کَران عجیٖب عجیٖب تفسیٖر مثلاً زکات زکات کَتھ ووٚن یِمو زکات چھُ معروٗف عربی یہِ مُبیٖنٕے اگر أسۍ وٕچھو زکات کَتھ چھِ وَنان دوٚپُکھ ہے زکات ہسا چھُ ایٖسال الحکمت الی المستحق پَنٕنۍ کَتھ تٔمسٕے وَنٕنۍ یُس کَتھ بوزُن لایق آسہِ اہلِ سُنتَن مہ ؤنِو پنٛنٮ۪ن ؤنِو یہِ ہیٚکہِ زکات ادا کَرنہِ حکمت چھِ یِم کُفرٕچ کَتھ اَصلَن یِم وَننہِ پنٛنٮ۪ن یِم تۄہہِ پَنٕنۍ آسنو دوٚپُس ہے اچھا سیام کیٛاہ گوٚو سیام گوٚو اِمساق دوٚپُس سیام گوٚو کِتمان الاسرار سوری کِتمان الاسرار راز تھاوٕنۍ ژوٗرِ باطنیتٕکۍ یِم راز چھِ یِم راز تھٲیِو تُہۍ چھُپٲیِتھ یِہوٚے گوٚو روزان گٔے نہ چھُٹی روزان تہِ دوٚپنَس ہے حج کیٛاہ گوٚو دوٚپنَس حج گوٚو اَسفر الا شیوٗخِہِم باطنی یِم بُزرگ آسَن باطنی شیوٗخ تِمن نِش سفر کَرُن یِہوٚے کیٛاہ گوٚو حج یہِ چھُ کُفر یہِ چھُ بۄہتان تو پَتہٕ اللہ تبارک و تعالیٰ ہن تُلۍ ہمیشہٕ علما علما اُمتَس منٛز یِمو حِفاظت کٔر یَتھ منٛز بہٕ ترٛٮ۪ن نفرن ہُنٛد ناو ہٮ۪مہٕ یِمو خصوٗصیت سان باطنی فِرقس رات کوٚر اکھ ٲسۍ یِمن أسۍ وَنان چھِ اسد اہلِ سُنت وَل جماع اہل سُنہ وَل جماعتٕکۍ سہ قاضی ابوٗ بکر الباقی اللہ رحمہ اللہ تعالیٰ واریاہ عظیٖم عالم واریاہ عظیٖم عالم نمبر اکھ دوٚیِم ٲسۍ سیدُنا الامام الغزالی رحمہ اللہ امام غزالی آسہِ تۄہہِ بوٗزمُت واریاہ بوٚڑ عالم واریاہ بوٚڑ عالم تِمو چھِ واریاہ کِتابہٕ لیچھمٕژ تۄہہِ ما آسہِ تِہنٛزِ کِتابہِ ہُنٛد ناو بوٗزمُت تَتھ چھُ کِتابہِ ناو فضائح الباطنیہ باطنیہ تِم رُسوا کَرٕنۍ تِہنٛز رُسوٲیی ٲس کِتاب القصاص المستقیم چھِ بیٛاکھ کِتاب تِہنٛز تہٕ گٔے یِم زٕ تہٕ ترٛیِم واریاہ بوٚڑ ناو چھُ سیدُنا شیخ الاسلام الامام ابنُ تیمیہ تہٕ ابنِ تیمیہ سٕنٛز زندگی ٲس سٲرٕے بٲطِل فِرقن خِلاف اچھا وۄنۍ چھُ گژھان مسلہٕ مگر پٲدٕ یۄس یہِ تحریٖف نَس تحریٖف کَرٕنۍ لفظ گژھِ نہٕ تحریٖف کینٛہہ لفظ کُس بدلایہِ اہن حظ سُہ چھُ ناممکن قۄرانہِ کٔریٖمُک اکھ گوٚو لفظ بیٛاکھ گوٚو زبر یا زیر ہیٚکہِ نہٕ بدلِتھ البتہ مانوی تحریٖفٕچ کوٗشِش چھِ گژھان اُمتس منٛز یُس مین سٹریٖم طبقہٕ آسہِ اہل سُنت تِم روزن ہمیشہٕ انشاء اللہ صحیح معنی ہس پٮ۪ٹھٕے دورِ حاضرس منٛز چھِ واریاہ کوٗشِش گژھان اِسلام پنٕنٮ۪ن خواہِشاتن مُطٲبِق بناونہٕ خٲطرٕ چھِ واریاہ کوٗشِش واریاہ مناہِج چھِ چوٗنٛکہِ تفصیٖلُک چھُ وٕنکیٚس موقعہٕ کینٛہہ وقت تہِ چھُ کم اکھ مسلہٕ یُس یِمو بوٚڑ کھڑا چھُ وٕنکیٚس کوٚرمُت سُہ چھُ یہِ کہِ تتھ ہٮ۪کو أسۍ ؤنِتھ احدارو فہمی علما الما لنصوٗص شرعیہ کہِ علما کَرٕنۍ باے پاس قۄرانہِ کٔریٖم سمجھُن آن اَوَر اون مےٚ چھا پتہ فایلس تہٕ مفوٗلس کیاہ فرق چھُ سۄ چھِ بدل کتھ اردوٗ میگزیٖن چھِ مےٚ تگان پرٕنۍ بہٕ کرٕ قۄرانہِ کٔریٖمس پانہٕ تفسیٖر یہِ چھُ ہمیشہٕ تٲریٖخس منٛز یہِ فِتنہٕ روٗدمُت کہِ اُمت کَرٕنۍ علما نِش دوٗر کیازِ یَتھ چھَنہٕ ذرایہِ کینٛہہ تہِ علامن منٛز چھُ علامے سوٗ تہِ آسان بہٕ چھُس کران علماہن حقن ہٕنٛز کتھ خصوٗصن یِم سٲنۍ قدیٖم علما یِم سلف ٲسۍ تہٕ متقدیٖم علما ٲسۍ علما نِش اُمت ژٹٕنۍ علما نِش اُمت ژٹٕنۍ تاکہِ ییٚمِس پتہٕ یہِ خۄش گژھِ ییٚمہِ ساتہٕ تۄہہِ عٲلمسٕے پٮ۪ٹھ اعتبار چھُنہٕ تُہۍ ییٚمہِ ساتہٕ قۄرانہِ کٔریٖمس تفسیٖر کٔرِو یہِ آسہِ ہا غلط تۄہہِ ٹوکہِ ہا علما ییٚتٮ۪ن چھِ اَسہِ اکابر حضرات بِہِتھ یِم ٹوکہٕ ہن تۄہہِ مگر تُہۍ چھُو وَنان أمِس بہٕ نہٕ حظ چھُنہٕ سُہ مانانٕے بہٕ کرٕ پانے یہِ مےٚ خۄش گژھِ بہٕ کرٕ تی تو علما اُمت ژٹٕنۍ چاہے تِم سلفٕکۍ علما سلف ٲسِنۍ یا علما خلف نمبر اکھ کتھ اتھ سۭتۍ سۭتۍ یُس بوٚڑ فِتنہٕ یِمو تُل سُہ چھُ اجماع اُمت اجماع اُمتس پٮ۪ٹھ وٕچھو تُہۍ اجماع اُمتس پٮ۪ٹھ تہِ تُلِکھ سوال تو قۄرانہِ کٔریٖمُک آسہِ وۄنۍ سُہ فہم آسہِ مطلب مےٚ یی وَننہٕ ییٚتہِ کہِ مطلب دوٚپُن حظ دِلم بسوکھت زِ حیرت اینٛچ اینٛچ بولا جمیٖس عجیٖب دُنیا یعنی یۄس کتھ مےٚ امام شافی رحمہ اللہ وَنہِ امام شافی ییٚمہِ سُنٛد کلام لُغت چھُ حجتس منٛز کلام الشافعی حجت فی اللغہ امام شافی صٲبٕنۍ کتھ امام مالک صٲبٕنۍ کتھ امام ابوٗ حنیٖفہ امام احمد بن حنبل یِہٕنٛز کتھ چھِ مےٚ وَننہِ کہِ یہِ چھُ سایڈس تھاونہِ پتہٕ چھُ وٕچھ مےٚ کُس چھُ آز اصل پہمتھ کوٹ پٮ۪ٹھ لٲگِتھ کھوٚتمُت کتھ پٮ۪ٹھ تٔمِس چھنہٕ زیادٕ پَیی سُہ چھُ وَنان ہُم رِجال وَنہن الرِجال تِم تہِ چھِ مرد تہٕ بہٕ چھُ أسۍ تہِ چھِ مرد ژٕ کَتہِ چھُکھ مرد ژٕ چھُکھ مۄہنیوٗ مردس تہٕ مُظفر صٲب چھِ ییٚتٮ۪ن بِہِتھ عربی زُبانہِ منٛز چھُ زکرس تہٕ رجُلس فرق آسان زکر ہیٚکہِ ولے سہ زکر کل اُنسا زکر مرد آسہِ کانٛہہ مگر رجُل چھُ آسان رجوٗلیا چھُ بدل چیٖز تو یہِ چھُ بوٚڑ مسلہٕ بہٕ وَنہٕ تۄہہِ اکھ عرب ماڈرنِسٹ باقٕے چھِ اسہِ بوٗزمُت یہِ چھُ ژۄپٲرۍ اُمتِ مُسلِماس اکھ فِتنہٕ یہِ چھُ معرِکتُ یہِ تھٲیزیو یہِ لفظ یاد
صالح المنجد صاحب حفظه الله تعالى تمشي اللفظ كان استعمال معركة تحريف معنى النص معركة يشو سو جانج يوس چالان چونك اس امت اسمز معركة تحريف معنى النص نص کا جو معنى ہے قرآن کا جو معنى ہے textual meaning سات چو سوائے تاش تحريف کریں تاش چی کریں يشو چوپر توی چون یتی یوت عربس من چو اگ بود مودرنسٹ بہم ناو ام سن کیا کیاز تکیاز بہم بوجھ دکا ناو پات چھانڈ کھسی مے پات مائی بو ون نیم سناو الزام العوام ان علم الكلام یشو ونان یشو کیا شو ونان نکا ونا کل التراث الفکری الذي خلفه السلف الصالح في امور الدين دپان یہ کیا سا تراث یہ کیا سا لگیسی سانو سلفو ترو یہ کیا سا لگیسی یہ کیا سا تیمو لوک امام مالک صاحب امام شافعی تمام یہ کیا سا تیمو لوک هو تراث یشا اکتس لگیسی لا یلتزم به ات التزام کرن شان ضرورت کی یشو گوب لفظ لا یلتزم به یشو التزام کرن کی ضرورت ها لوک من سے تکیا بنا نی نو مس و انما یستعنس به استعناس ہکو کرت استعناس لفظ وضاحت کرن کی یعنی استعمال ہکون کرت ضروری شنی مانی کوتا بول سوال یہ نشان گو 14 شتن وری 1400 سال کی تاریخ تو اس بچانس ام کوئی اثر سے بچانس سانی سمجھ محترم جاوید احمد گامدی صاحب چھ گامدی سنت شو الگ مفہوم 14 شتن وری چھ یہ امت کو خیر امت چھ 14 شتن وری تو امت سنت مفہوم فکر یس مصادر دین یس امت 14 شتن وری ہیچ نہ پنن دینک سورس تائی کرت کہین تات امت شو وال مگر یت امت شو وال تکیز یم امتن چھ سمجھمت سنت شو الگ مطلب ملت ابراہیم شو الگ مطلب کیا شت ونان قرات قران چ قرات تس چھ الگی مطلب نسخ قران تس چھ الگی مطلب کلالہ سو چھ پان ونان گامدی صاحب مے ورے چھ نی کتھی ترمس کنسی سمجھ یعنی یہ امت چھ اسمز اغبیا ہمکا نوز باللہ تی ہز امت تو یہ چھ بوڑ مسئلہ وے دین بو تہ اخلاق مثال تو مے دیو بور یہ تھوڑا علمی موضوع مگر تو سمجھ نش کریو کوشش بکیا چھ سمجھ بشر اخلاق مثال دی وے یم سات یم قران و حدیث نہ سمجھن قران حدیث سمجھن یم کیا چھ کران یم چھ سانن 14 شتن وری کین علماءن والان بون اتن چھ نہ کان تھاون پتہ یوس بیچارہ آٹو اس چلاوان یوس ریڈ اس چلاوان یہ کرن تفسیر اتن چھ کان نہ تھاون سمجھانہ خاطر آ سو اس نہ امام شافعی کین سو اس گام دی صاحب سو اس نہ امام مالک کین سو اس راشد شاہ صاحب سو اس نہ امام ابو حنیفہ صاحب کین سو اس بے کان صاحب ٹھیک چھا جاوید احمد گام دی صاحب یم چھ تمن چھ اک اہم اک المورد یس من چلاوان چھ تس چھ ریسرچ ایسوسیٹ تمس ناو لکھان چھ ریحان یوسفی مگر یم چھ پران ریحان یوسفی مے چھنہ پتہ واللہ عالم اس پرو ریحان نی فلحال ما اگر تمس ریحان اس ناو معذرت کرو تمو چھ کتاب لیکھمس تہ منس کیا چھ تمن ناو چھس بون تو لکٹ کا یہ پار بتہ ہند الفاظ تم چھ ونان آج جب علماء یہ کہتے ہیں کہ کسی مسئلے میں شریعت کا فیصلہ یہ ہے یم سات علماء ونان چھ کہ شریعت فیصلہ چھ کنہ مسئلس من یہ تو اس سے مراد بالعموم یہ فقہی ذخیرہ ہوتا ہے تمن چھ آسان مرادی فقہی ذخیر کورو گوڈ شریعت سے فقہ فرق تف چھ فرق مگر یہ چھ غرض بدل ظاہر ہے یہ چھ یہ بوجھو تھی ظاہر ہے کہ یہ فقہی ذخیرہ آسمانی شریعت سے اضافی چیز ہے یس یہ فقہی ذخیرہ چھ یہ آسمانی شریعت علاوہ چیز ٹھیک اس کا حصہ نہیں گئی نا چھٹی ات حالانکہ شریعت چھ آسان قطعیات تہ ظنیات تہ مجتہد سن اجتہاد تہ چھ آسان شریعت کوئی پارٹ البتہ سہ چھ ظنی آسان زن تو قطوق مفہوم چھ بڑا اہم سمجھن یتن چھ موقع سہ ٹھیک چھ گو ون کیا ون دوپن یہ کیا سا سانی علماء لوک یہ چھ شریعت یہ چھ شریعت کی شریعت کیا چھ ون بچو ون کیا چھ ونان اس چھ گامدی صاحب تمو چھ لیچھمس کتاب بیان بڑ مشہور کتاب چھ البیان میزان اگے بیان چھ تمن تفسیر میزان چھ کتاب بچو کیا چھ ونان یعنی 14 شتو وری یہ امتن سمجھ تس چھ ونان کہ یہ چھ دین تہ شریعت گامدی صاحب نے کتاب متعلق کیا چھ ونان دپان یہ وہ شریعت ہے میزان کیا چھ ون تو ات کیا ون اچھا پتہ تیتیا ساد اچھا پتہ تیتیا ساد گامدی صاحب چھ بڑ جان پرمول لکھ من نفر چھ اچھا پتہ تیتیا ساد کہ سہ اصل اردو بولان تو اچھ گسان دول 14 شتن وری ہن امت تاریخ چھ شریعت سہ فقہی ذخیرہ میزان کیا چھ یہ وہ شریعت ہے جو قرآن و سنت میں بیان کی گئی ہے اور احادیث میں اس کی شرح و وضاحت ہے چنانچہ اس کتاب میں صرف قرآن و سنت اور احادیث کی روشنی میں شریعت کو بیان کیا گیا ہے مگر یہ نہیں کہہ رہے ہیں کہ یہ گام جی صوب فہم شریعت چھس یہ چھ تمس انڈرسٹینڈنگ بیا کت پت پک بروٹ ونا یہ کتاب اس حوالے سے اسلامی علوم کی روایت میں ایک انتہائی قیمتی اور گراں قدر اضافہ ہے
کہ اس کتاب میں ایک طالب علم اللہ تعالیٰ کا عطا کردہ پورا دین ایک جگہ پاتا ہے، یعنی سوری دین میزا سوری دین ژۄدہ شیٚتن ورین توٚر نہٕ اُمتس دین فکرِ کینٛہہ، أکِس کِتابہِ منٛز کوٚر گامجی صٲبن اچھا اس کتاب میں صرف اور صرف شریعت کا بیان ہے، جاوید صاحب ان کے اساتذہ یا کسی اور عالم کی فقہی آرا شامل نہیں۔ حالانکہ حقیقت چھِ یہِ چھُ گامجی صٲبُن فقہی فہم، یہِ چھُ گامجی صٲبُن دینہِ دینُک فہم۔ اچھا یہِ گوٚو اکھ مسلہٕ، اکھ مسلہٕ کہِ علماء کَرٕنۍ، یہِ چھُ اکھ انحراف تفسیٖرس منٛز کہِ قۄرانہِ کٔریٖم سمجھو أسۍ پنٕنہِ دٮ۪ماغ مُطٲبِق، پنُن دٮ۪ماغ چھُ استعمال کرُن، یِتھ پٲٹھۍ ڈاکٹر صٲب تہِ ٲسۍ فرمان، پروفیسر صٲب تہِ، افلا یتفکرون افلا یتدبرون، سُہ چھُ اہم، مگر سلفن نِش بے نیاز گٔژھِتھ، سلفن ہٕنٛزِ تفسیٖرِ مُخالِف تفسیٖر کرُن سُہ چھُ ضایغو ضلال۔ یہِ گوٚو اکھ مسلہٕ کہِ علماء کرٕنۍ نظر انداز، علماء کرٕنۍ باے پاس، علماء کرٕنۍ ماینس۔ دوٚیِم مسلہٕ چھُ وٕنکیٚس ووٚتھمُت، یہِ چھُ عالمی سطحس پٮ۪ٹھ ڈِبیٹ چلان کہِ یۄس دلالت چھےٚ نہ نس، یۄس قۄرانہِ کٔریٖمٕچ دلالت چھِ، یہِ چھِ مُطلق، یہِ چھِ یَلے، اَتھ ہیٚکہِ کانٛہہ تہِ تفسیٖر کٔرِتھ۔ وۄنۍ ییٚمہِ ساتہٕ سوال گژھِ پٲدٕ، ییٚمہِ ساتہٕ تُہۍ علماء ماینس کٔرِہُکھ، وۄنۍ کُس کَرِ تفسیٖر؟ ووٚنُکھ اَمِچ یۄس دلالت چھِ یہِ چھِ یَلے، فہوالا یَتھ مِلیوٗ مانا واحِدن، قۄرانہِ چھُ کُنہِ آیت چھُیی نہٕ اَکوے مانا، اَتھ چھِ واریاہ مانا۔ گۄڈٕ گوٚو علما کٔرِنۍ وۄنۍ، دوٚیِم چھُ قۄرانہِ کٔریٖم چھُ کُنہِ آیت تہِ چھُیی نہٕ اکھ مانا، أکِس آیت کٔژ مانا چھِ؟ واریاہ۔ وۄنۍ کُس مانا چھُ معتبر ییٚمِس یہِ خۄش گژھِ؟ یہِ کیاہ بَنہِ؟ یہِ گوٚو اطلاع بن نصوٗص، یہِ گوٚو قۄران و سُنتس سۭتۍ گِنٛدُن۔ اکھ معروٗف، یہِ چھُ بیاکھ اکھ عرب ماڈرنِسٹ، یعنی عربس منٛز تہِ وٕچھو کِتھ پٲٹھۍ چھِ لُکھ وٕنکیٚس سونٛچان، یہِ چھُ وَنان وَلَیْسَ ثَمَّتَ قِرَاءَتٌ صَحِیحَة وَأُخْرَى خَاطِئَة، دَپان أسۍ ہٮ۪کو نہٕ ؤنتھی کہِ قۄرانہِ کٔریٖمُک اکھ تفسیٖر یا قۄرانہِ کٔریٖمُک اکھ فہم چھُ صحیح، بیاکھ چھُ غلط، بَلِ القِرَاءَت کُلُّہَا صَحِیحَة، یُس یِتھ پٲٹھۍ پَران چھُ سورُے چھُ صحیح۔ تہٕ تَتھ منٛز دیُت یِمو اکھ نار چھُ وٕنکیٚس دِوان، یِم یہِ تہِ سَمجھزیو، یِم چھِ وَنان کہِ یۄس نَس چھِ، اَن نَس مُقَدَّس، قۄرانہِ کٔریٖم چھُ مُقَدَس، سُنت چھُ مُقَدَس، یعنی تیٚلہِ ما ہٮ۪کَن یہِ مُسلِم سوسایٹیٖز منٛز روٗزتھٕے، ییٚمہِ ساتہٕ یہِ اَمہِ تقدُس مانَن نہٕ، قۄران چھُ مُقَدَس، سُنت چھُ مُقَدَس، وَتعویٖل حُرٌ، البتہ اَمِچ اِنٹَرپِٹیشَن چھِ آزاد، ییٚمِس یہِ خۄش گژھِ سُہ کَرِ۔ یہِ چھا مُمکِن؟ تُہۍ چھُو وَتہِ پَکان بایکہِ پٮ۪ٹھ، تۄہہِ چھُو نہٕ کَلَس پٮ۪ٹھ ہیلمِٹ کینٛہہ، پُلسہٕ وٲلۍ کَر تھپھ، ہیلمِٹ کیٛازِ چھُو لٲگِتھ؟ ہیلمِٹ چھُنہ لاگُن، چالان گژھِ۔ تۄہہِ ووٚنوُ أمِس ہیلمِٹ نِش چھَنہٕ یہِ مُراد کینٛہہ، مےٚ چھُ پَنُن مطلب اَتھ، چَلیا کِہیٖنۍ چَلہِ، تُہۍ چھُو وَتہِ پَکان، سیٖٹ بیٚلٹ چھُنہٕ لٲگِتھ کینٛہہ، پُلسہٕ وٲلۍ کَر تھا وَلسا۔ تۄہہِ دوٚپ أمِس اَتھ چھُیی نہٕ سیٖٹ بیٚلٹَس یہِ مُراد، یہِ چھُ بیٚلٹ مُراد، سُہ چھُ مےٚ لٲگِتھ، یہِ چَلہِ نہٕ۔ قانوٗنٕچ کانٛہہ تہِ کِتاب، تُہۍ گٔژھِو جَجَس برونٛٹھ کَنۍ یا ؤکیٖلَس برونٛٹھ کَنۍ، تَتہِ یۄس اِنٹَرپِٹیشَن آسہِ تَتھ کٔرِو تُہۍ پَنٕنۍ اِنٹَرپِٹیشَن، سۄ چَلہِ نہٕ۔ مگر قۄرانہِ کٔریٖمَس کیٛاہ، قۄرانہِ کٔریٖم چھا نَوزُ بِللہ ییٖژاہ یتیٖم کِتاب کہِ اَتھ منٛز ییٚمِس یہِ خۄش گژھِ سُہ کَر سُہ کَتھ؟ اَکھ شخص چھُ لیکھان یِموٕے منٛز، یِم یہِ وَنان چھِ کہِ اَن نَس مُقَدَس وَتعویٖل حُر، وَنان چھُ اللہ تعالیٰ چھُ فرمان قۄرانہِ کٔریٖمَس منٛز خلقکم من نفس واحدہ، مےٚ ہَسا بَنٲیمو تُہۍ أکِس زُوَس نِش، وخلق من ہا زوجہا، پَتہٕ بَنٲوٕم أمِس نِش أمۍ سٕنٛز زَنان، وٕچھو تفسیٖر کیٛاہ چھُ اَتھ کَران۔ یہِ مَرد کُس چھُ؟ نفس واحدہ چھُ آدم علیہ السلام، تٔمِس نِش بَنٲوٕم تٔمۍ سٕنٛز زَنان، سۄ چھِ سیدہ حوا علیہ السلام۔ یہِ چھُ وَنان، یہِ چھُ مُفسِر کوٹ اَن کوٹ، دوری جدیٖدُک مُفسِر، وَنان خلقکم من نفس واحدہ وخلق من ہا زوجہا، اَن نفس الواحدہ البروتون، اَن نفس الواحدہ گوٚو پروٹون، وَزوجہا الیکٹرون، زَنان گٔے أمِس کۄس؟ الیکٹرون، تہٕ پروٹان تہٕ الیکٹران۔ اَمہِ پَتہٕ یہِ چھُ خۄدا صٲب وَنان وَبَس سَمِن ہُم رِجالن کٔثیٖرا وَن نِسا، الیکٹران تہٕ پروٹانو منٛز درٛاے پَتہٕ زَنان تہٕ مۄہنی دُنہِکۍ، یہِ چھُ چَلان۔ تَوَے گژھِ نہٕ بَڑٮ۪ن بَڑٮ۪ن ناوَن گژھِ نہٕ مُتٲثر گژھُن، اِنسانَس چھِ اللہ تعالیٰ ہَن عقل دِژمٕژ، سونٛچُن گژھِ۔ بیٚیہِ اوسُو وَنان تۄہہِ بہٕ ایز اےٚ ہَمبٕل سٹوٗڈَنٛٹ آف اِسلامِک سٹیڈیٖز، سٲنۍ اللہ تعالیٰ رٔچھِن یۄس سٲنۍ لِگیسی چھےٚ نہ، یہِ اُتنی کَمزور نہیں ہے، اَتھ چھِ پٔتۍ کِنۍ تیٖتیٛاہ بٔڑۍ بٔڑۍ ناو کھڑا، تیٖتیٛاہ بٔڑۍ بٔڑۍ ناو، مگر اَسہِ چھُنہٕ باسان یہِ، یہِ چھِ میٲنۍ شکاوَت قلبی، یہِ چھِ میٲنۍ بدقٕسمتی، مےٚ چھُنہٕ 14 ؤرۍیَن منٛز کٕہٕنۍ تہِ مُتٲثر کران، مےٚ چھُ أزکِس دورَس منٛز کانٛہہ نفرَس سُہ مُتٲثر کران ییٚمِس پَیی چھَنہٕ آسان بِچارَس بہٕ کیٛاہ چھُس وَنان۔ مےٚ چھِ 5 مِنَٹ تہٕ بَس، 5 مِنٹَن منٛز بیٛاکھ اکھ کَتھ وَنُن اوس واریاہ کینٛہہ، مےٚ اوس پھہل جایہِ تُہۍ کِتاب بَنے بات کہنے میں جو ذرا سی ہے۔ بیٛاکھ مسلہٕ چھُ کہِ یِم چھِ وَنان کہِ یُس قۄران و سُنت چھُ، قۄران القول بتاریخیت نس شرعی، کہِ قۄرانہِ کٔریٖم اَتھ چھِ پَنٕنۍ ہِسٹارِسٹی، یُس لفظ چھُ قۄرانُک اَتھ چھِ تاریٖخ اَکھ، یہِ چھُ تَمی خٲطرٕ، یہِ چھُ تۄہہِ دورَس خٲطرٕ أزکِس زَمانَس منٛز چَلہِ نہِ۔ یُس تُہۍ اَکثر چھُو وَنان، مےٚ ٲسۍ واریاہ یِم اقوال تہٕ بہرحال گژھُن تِمَن تفاصیٖلَن کُن کینٛہہ، یُس تُہۍ اَکثر چھُو وٕچھان، یِم چھِ وَنان چھِ مےٚ حِجاب، وَنان
ازواج مطهرات سے خاص سود یہ اس تمام زمان سود حدود یہ شرعی حدود شرعی سزا ہے تاکہ ونان دپان چھ چونکہ عربی کس وحشی تم شعرن تمن ضرورت حدود لاگن تو اچھن ضرورت کی تو پرت کن چیز شو انکار گسان اتو مولانا مودود اسب رحم اللہ تعالی فرماوان تم سات تمن تہ ونی کم کا مولانا شونا دپان شعر ات قران اس کورک تو عرب سے خاص اخ وقت وایتی یم ونن یہ قران سوری عربن خدای گوم نازل اس ریتو یلا اچھن ضرورت کیا تو ام علاوہ تہ چھ واریہ کینٛہہ چیز یم ونی لایق ہیں مگر وقت چھ کم وقت چھ تنگ دامانی چھ مے ون زمنن کیا قط یمی خلاصہ چھ یہ کہ قران کریم سے یس نص چھ آسان اخ چھ تحریف کہ آسان کیا ز طریق یا چھ لفظی تحریف گسان سو گژھ نہ قران کریم سے کیا یا چھ مانوی تحریف گسان تمک اٹمپٹس گسان کامیاب بسن انشاءاللہ کامیاب بسن کیا نمبر اخ کت یہ گئی اخ کت دیم کت تاریخ اس مے چھ ہمیشہ کوشش گمژ پتھ کن تہ آز تہ چھ گسان اس پجو سوچن دمنس پایوس تارہ شجر سے امید بہار رکھ ملت کے ساتھ رابطہ استوار رکھ تو اللہ تبارک و تعالیٰ سے ونو کہ اللہ تبارک و تعالیٰ دین بوزنس سیت عمل کرنے توفیق بیہی نس پنہ دین خطر کم تاکہ اس تہ کرو یم خصوصاً تم نفر یم علم کس میدانس من تم سمجھن وقت تقاض سمجھن تاز پان ون کر لڑائی واریہ جدت تہ گھن آن پان ون کھا لڑائی کرو ون تھکان تہ پہ بور چھ انسان گسان تو ون سون اس رخ پان ون اکس بیس خلاف ہُو ہمس کران تقفیر یمس کران تبدیل یمس کران تدلیل یمس کران تفصیق ون پھیرو اس کُکن اس حقیقت اسلام دشمن یا تعبیر دین اس متواتر متوارث مسلسل اس تعبیر دین پچمچ تر مخالف اللہ تبارک و تعالیٰ ونو اللہ تبارک و تعالیٰ دین بوزنس سمل کر توفیق ہادہ ما اندی واللہ تعالی عالم وصلی اللہ علی نبی الکریم.